تمہِ کیٚنٛہہ چیٖز برٛیش کَٹر چھِ نِمٕژ اَسہِ سُپرے مِشیٖن چھِ نِمٕژ تِم چھِ بَڑٕ بہتر یِم گوٚو تِمن چھُ اَصٕل چلان یہِ کُنہِ ساتہٕ کَمہِ آیہِ آیہِ نہٕ شِکایت تِمن تہِ کیٛاہ باسیٚو تۄہہِ مطلب یہِ چھُ وَنان کَمپٔنی مطلب کِژھ مِشیٖنٔری باسے یہِ باسے مےٚ واریاہ بہتر اَگر وٕچھو أسۍ تَمہِ کھۄتہٕ باسے مےٚ حد کھۄتہٕ بہتر حظ یِمن چھِ یِم چھِ لایف تہِ چھِ یِمن اَصٕل اور بیٚیہِ چھِ یِم ہُمہِ کھۄتہٕ تہِ اَصٕل چیٖز باقیو چیٖزو اَگر أسۍ وٕچھو باقٕے کَمپٔنی ہُنٛد تَمہِ کھۄتہٕ بہتر باسیٚو مےٚ یِہوے تَوٕ سَبَن چھُس بہٕ اَمہِ کی چیٖز تُلان تُہۍ کیٛاہ چھُو مطلب باقین فارمٲرسَن خٲطرٕ کیٛاہ چھُو تۄہہِ مَسیج میٲنۍ مَسیج چھِ یِہوے اور اینسٹی سان دِیِو بہٕ یِم نہٕ کیٚنٛہہ تِکیازِ کہِ مےٚ کوٚر اِستعمال پانہٕ یِم چیٖز حظ یِم چھِ باقین فارمٲرن تہِ اَمہِ برونٛٹھ نیوٗ اَسہِ بیاکھ تہِ ٹِلَر حظ سُہ تہِ درٛاو زَبردست حظ سُہ تہِ اوس مےٚ رِشتہٕ دارَس خٲطرٕ تہٕ تَمہِ ساتہٕ تہِ اوسُس بہٕ تٔمِس سۭتۍ حظ وٕنکیٚن چھُس بہٕ پَنٕنہِ پٔرسٕنَل خٲطرٕ تہِ نِوان کیٛازِ تیٚلی آوُس بہٕ یوٚتَن ییٚتہِ یِم چیٖز چھِ نیران اَصٕل حظ میٲنۍ ایڈوایس چھِ یِہوے فارمَرَن کہِ اگر تُہۍ نِنۍ آسَن تُہۍ کٔرِو سُہ یِہوے ہُتھ کورنَر چوٗز کیٛازِکہِ یہِ چھُ بَڑٕ بہتریٖن سانہِ خٲطرٕ حظ چلو شُکریہ شُکریہ